سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ محبت، حضرت علی کرم اللہ تعالیٰ وجہس سۭتۍ محبت، یہِ چھےٚ ایٖمانٕچ نِشٲنی۔ اگر کٲنٛسہِ صحابہٕ صٲبنِس بارس منٛز اکھ رژھا بغض آسہِ کُنہِ تہِ قٕسمُک، سمجھُن گژھِ أمۍ سُنٛد ایٖمان چھُ نامُکمل۔ حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِ رویس وٕچھُن چھُ عبادت، لیکن سۭتۍ سۭتۍ چھُ تھاوُن خیال۔ ماشاء اللہ، ماشاء اللہ۔ سہیل رضا صٲبن کوٚر آز پنُن اہل سنت والجماعتُک حق ادا، یُس سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس بارس منٛز یِم سُلے کُلی والٮ۪ن ہٕنٛدِ طرفہٕ یِوان چھِ وننہٕ، تتھ کوٚر أمۍ رد تہٕ کھُلے عام آو برونٛہہ کُن۔ بہٕ چھُس أمِس ایپرِشیٹ کران۔ اللہ تعالیٰ دِیِن زیادٕ زیادٕ عزت۔ ؤلِو وٕچھو اتھ ویڈیو کلپہِ منٛز کیٛاہ چھُ ونان سہیل رضا صٲب۔ پروفیسر محمد ڈاکٹر طاہر القادری صٲبو چھُ السیف الجلیل لیچھمٕژ کِتاب، یِمو چھُ سراسر اہل سنت والجماعت کٮ۪ن نظریاتن خلاف ورزی کٔرمٕژ۔ یِمو چھُ تتھ منٛز لیوٚکھمُت، دوٚپُکھ، حضرت ابو بکر صدیق چھُ سیٲسی خلیفہٕ مگر اول۔ أسۍ تہِ چھِ اتھ پٮ۪ٹھ مُتفق۔ حضرت ابو بکر صدیق چھُ اول، ظٲہری تہِ۔ ڈاکٹر محمد طاہر القادری صٲب چھُ لیکھان، دپان، حضرت علی المرتضیٰ چھُ باطنی خلیفہٕ۔ اہل سنت والجماعتُک عقیدٕ چھُ ابو بکر صدیق ظٲہری تہِ اول، باطنی تہِ اول۔ یُس اتھ خلاف ورزی کرِ، وہ اہل سنت والجماعت میں سے نہیں ہے۔ حضرت ابو بکر صدیق چھُ اول ظٲہرن تہِ تہٕ، مگر ڈاکٹر طاہر القادری صٲب لیکھان، ابو بکر صدیق چھُ ظٲہری، باطنی چھُنہٕ کینٛہہ۔ حضرت علی المرتضیٰ چھُ باطنی خلیفہٕ۔ نعوذ من ذالک، تیٚلہِ اوس نا ابو بکر صدیق باطنی زانان؟ گوٚو سراسر چھِ اہل سنت والجماعت کٮ۪ن نظریاتن ڈاکٹر صٲبو خلاف ورزی کٔرمٕژ۔ کۭژاہ دغابٲزی چھِ یِوان کرنہٕ۔ رٲفضیت کِس لباسس منٛز اہل سنت والجماعت کٮ۪ن نظریاتن پار پار کران، مگر سون عقیدٕ چھُ ابو بکر صدیق بنوو دُنیاہس منٛزٕے خلیفہ اول، ظٲہری تہِ تہٕ باطنی تہِ، مگر بنوو کٔمۍ دُنیاہس منٛزٕے؟ حضرت رسول اکرم۔ ماشاء اللہ، دِل گوٚو واریاہ سٮ۪ٹھاہ خۄش ییٚلہِ یہِ کلپ وٕچھ، تِکیٛازِ ڈبل فالسی چھِنہٕ کَرٕنۍ کینٛہہ، خاص کر دیٖن کِس معاملَس منٛز، سُہ تہِ ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ لیکن یِم گٮ۪وَن وٲلۍ آیہِ نٔے نٔے، یِم چھِنہٕ وۄنۍ وٕچھان کِہیٖنۍ۔ وۄنۍ چھِ یِم صحابہ کرامن ہٕنٛدۍ، وٕنہِ چھِ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، وٕچھِو پتہٕ یِہنٛزن کِتابن منٛز سیدنا عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس بارس منٛز کیٛاہ چھُ یِمو لیوٗکھمُت۔ تہٕ اس لیے گژھِ کَرٕنۍ کوٗشِش اہل سنت والجماعت علماء کرامن ہُنٛد گژھِ بوزُن، سُلے کُلی گژھن نہٕ قطعاً تہِ بوزٕنۍ، تِکیٛازِ یِم کران چھِ سٲنِس ایٖمانَس بالکل برباد۔ پَنُن ایٖمان چھُ یِمن گوٚمتُے تہٕ سۭتۍ سۭتۍ چھِ سٲنِس ایٖمانَس پٮ۪ٹھ تہِ ڈاکھ ترٛاوان۔ یِم چھِ عیٖسایَن ہِنٛدۍ بٔرتھ ڈے مَناونہِ گژھان عیٖسایَن سۭتۍ، تَتھ چھُنہٕ یِمَن کینٛہہ۔ مگر یہِ چھَکھ نہٕ گژھان برداش بوزُن سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز شان۔ لیکن تٔمۍ سٕنٛز شان چھےٚ کٔرمٕژ بُلند، تٔمۍ سٕنٛز تعریٖف چھِ کٔرمٕتۍ پانہٕ حضوٗر پاک صلی اللہ علیہ وسلم۔ تُہُنٛد وننہٕ سۭتۍ کیٛاہ گژھِ؟ مےٚ چھُ پٮ۪وان یاد مفتی سلمان اظہری صٲب، یُس ہندوستانس منٛز اکھ بٔڑ بار علمی شخصیت چھےٚ۔ تٔمۍ فرمایاو واریاہ ٹایم برونٛہہ، دوٚپُن، اکھ فتنہٕ یِنہٕ وول چھُ، یُس صوٗفی لباسس منٛز آسنو رافضی، تِم آسنو صحابہ کرامن ہٕنٛز گُستٲخی کران کھُلے عام۔ لیکن تِم چیٖز چھِ گژھان آز یِمن سُلے کُلے والٮ۪ن نِش نظرِ۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ۔